पहले मैं बताऊंगा आपको, ये चंदन का वृक्ष जो है, लास्ट मंथ वहाँ जंगल में आग लगी। अच्छा। पूरा जंगल सड़ गया, मगर इसका एरिया जो है, चंदन का पेड़ जो है, इसका एरिया जो है वहाँ एक मतलब उससे आगे गया ही नहीं। लगभग एक जरीब कितना होता है, एक जरीब वो रहा डिस्टेंस, बाकी आग सारे जंगल में लगी। ये 1 महीने पहले की बात है, ये चमत्कार है। अब देखिए 1 महीने पहले का चमत्कार ये बता रहे हैं, ये कोई 100 साल 200 साल पुरानी बात नहीं है, ये 1 महीने पहले जो चमत्कार हुआ उसकी बात कर रहे हैं जी। इसमें जो हमने जमीन पुलिस को दे दी, उस वक्त मैंने पहले भी कहा कि मैं प्रेसिडेंट नहीं था, प्रेसिडेंट और जनरल सेक्रेटरी 2 लोग और थे, मैं भी एसोसिएटेड था उसमें। मेरी सजेशन थी कि हम पुलिस को यहाँ दे देंगे, सीआरपी पिकेट के लिए जमीन दे देंगे, ये बनाएंगे, हमारी प्रोटेक्शन हो जाएगी। जी जी। नमस्कार, आप देख रहे हैं द राइट न्यूज और मैं हूँ रोहित भट्ट। आज द राइट कन्वर्सेशन में हमारे साथ बातचीत करने के लिए कुलदीप रैना जी है। ये किसी तारुफ के मोहताज नहीं है, इन्हें सब जानते हैं, इनके कार्यों को जानते हैं। मंझगांव में जो माता का स्थान है उस संस्था के ये प्रेसिडेंट है। और सबसे बड़ी बात है मुट्ठी गांठ। आप सबको पता है कि कितना इंपॉर्टेंस है इस मुट्ठी गांठ की कश्मीरी पंडित समाज में, और इनके मन में विचार आया कि नहीं 10वें दिन के लिए जम्मू में एक ऐसा स्थान बनाया जाए जहां पे 10वां दिन बहुत इंपॉर्टेंट होता है, वो वहां पे मनाया जाए। और इन्होंने उसका निर्माण किया। कल ही मैं वहां पे किसी एक मित्र के मदर की डेथ हुई थी और वहां में था, और मैंने देखा वहां पे 3-4 फैमिलीज वहां पे वो 10वां दिन मना रहे थे। लेकिन आप देखिए इनका कंट्रीब्यूशन कितना है, किसी से छुपा नहीं है कि इन्होंने कितना कार्य किया है। चाहे आप मुट्ठी गांठ की बात करें, मंझगांव की बात करें, जीठियर की बात करें, इनिशियल स्टेज में जीठियर में जो डेवलपमेंट हुई है इन्होंने की है। सबसे पहले मैं इनका शुक्रिया अदा करना चाहूंगा, क्योंकि ये कभी भी लाइमलाइट इंटरव्यू से हमेशा दूर रहते हैं, और बहुत रिक्वेस्ट करने के बाद ये आए, क्योंकि हम जानना चाहते थे कि जो यात्रा है उसके बारे में क्या अरेंजमेंट्स है, और माता की जो कहानी है वो भी जानेंगे इनसे। सर, सबसे पहले आपका स्वागत है, थैंक यू सो मच, आप आए। रोज जी नमस्कार, जो धन्यवाद मार कर ये सही ऐसे कमेटी तिमन थैंक्स करें कि मैं आ मौका कर, हालांकि बहुत अवॉइड करेंगे। हाँ। इंटरव्यू बिलीव करें इन चीज़न पे क्या सेवा कर मनस मज सेवा कर, यह पे मन खतर कर पन्न सेटिस्फेक्शन, न कि तुंद खतर या कंस पब्लिश खतर। बिल्कुल। मे कर मरा यह जन तुह वोनव गाठ मरा यह तवी यह जन पोय बसान यह मरा 2यम दह मना नहर पे कोर टेक ओवर से JK बैंक वालों, तमो कोर अलाउ तत गई मजबूर मारा। मे कोर डॉक्टर MK राजदानस रिक्वेस्ट करो ये, चूंकि सरकारी तथ इरीगेशन तो मसल खैर इतन तथन तो कर सह डेवलपमेंट वन यह जन हो नहर मसल पे अखनूर ग नहर पे आव पे आइडिया कि यह बनो अतनस, तो बनो मे कुलदीप रैना पर्सनली क्या डॉक्टर MK राजदान यम जन फंड्स दी, तो बेन टीम सोन जी जी बिल्कुल टीम टीमन कर बहुत अमि टीमुक लकुट मकुट सेवक तो वनकस मरा 2-3 रेतन ग 2 रेतन लगभग वंदस में जनवरी फरवरी तिमन दोहन मज बड़ प्रॉब्लम ये पे सारे अखनूर पे गो कचा प्रॉब्लम ये पे लगान 1 घंटे 1.5 घंटे योर 1.5 घंटे तौर तक गई 2 घंटे पे मुट्ठी गांठ पे या घरस मज असेंबली डिफिकल्ट मुश्किल कम से कम 9.5-10 रेत पोई चलान सारी सुविधा अत मरा बाथरूम तन कमर बनानो म्यूनसिपलिटी तिमन कोर रिक्वेस्ट तत गैस मरा तुमुत कस सह बान वान अनु जरूरत कहीं सोरे मरा मे पाने बान वान गैस पद तस सफाई गसान तक नफर तुमुत यह डेली बेस पे सफाई कर। बिल्कुल सह सुबह 5 बजे वातान तौर सफाई कर पे असेंबली पे दम दह मनाने खतर जी। इस बार ऐसो जानो वनकन यह यात्रा गसान वाजिन
ماتا ہنزن تلمل تہ مزگام تہ بیٚیہِ تہِ دۄن ترٛٮ۪ن جاین چھِ أکِن گام چھِ شاید تتہِ تہِ چھِ یہ چھُ مگر تۄہہِ ؤنِو مےٚ ایگزیکٹلی یہ چھُ کھیٖر بھوانی آستاپن منٛزگام تمہِ پتہٕ مرا چھُ لوگری پورہ دیوسر بیٚیہِ چھُ ٹِکر تہٕ تُلمُل یِم چھِ 5 جایہِ 5 جاین چھِ یِوان یہِ ہر ؤری حوالہٕ کرنہٕ. أسۍ ٲسۍ زانُن مہراج یُس زن ماتا ہُنٛد ہسٹری چھِ ماتا یۄس منٛزگامس منٛز چھِ آمٕژ تھوڑا ؤنۍتو سانٮ۪ن وٕچھن والٮ۪ن اَمہِ بارے یہِ مہراج چھِ رِکاڈِڈ یہِ چھِ راجترنگی منٛز تہِ چھُ یہِ بیٚیہِ باقین کِتابن منٛز تہِ چھُ مےٚ چھُ یہِ پنُن گروٗ مہراج اوس مےٚ برہمچاری موتی لال جی تٔمۍ چھِ مےٚ یہِ ہسٹری ؤنمٕژ. یہِ مہراج ٲس ماتا شاما اوس أمِس ناو یہِ اوس سری لنکاہہِ منٛز. ایز پر ماے یہِ چھُنہٕ ہُمن کِتابن منٛز لیکھِتھ ایز پر ماے گروٗ برہمچاری موتی لال جی تِمو چھُ ووٚنمُت یِمن سۭتۍ تتہِ یُد گوٚو راونس تہٕ رامس. راوُن اوس تپسیا کران ماتا ہٕنٛز سری لنکاہہِ منٛزٕے ٲس ماتا شاما اوس أمِس ناو یہِ ٲس أمۍ سٕنٛز تپسیا. بھگوان رامن ووٚن أمِس ماتا اگر ژٕ ییٚتہِ فِلحال نیرکھ ییٚتہِ پٮ۪ٹھ تہِ تیٚلہِ ہٮ۪کہٕ بہٕ أمِس پٮ۪ٹھ قبضہٕ کٔرِتھ قوبوٗ کٔرِتھ بہٕ چھُس نہٕ أمِس پوشان کینٛہہ. ماتایہِ ووٚن ہنومان جی یس ژٕ نِسا مےٚ سٔتہِ سۭتۍ کیونکہِ ہنومان جی اوس فلے کران. ہنومان جی ین تُج ماتا مہراج جل کے روٗپ منٛز کمنڈلس منٛز بیٚیہِ تُلُن ژندن کُل وایل فلایِنگ امہِ پانٛژھ اکھ چھُ ترٛوپوٗر سُندری ماتایہِ ییٚتہِ نہٕ دربار چھُ تتٮ۪ن چھُ پیومُت پانٛژھ تتھ پھیرِس پٮ۪ٹھ چھِ ماتا ترٛوپوٗر سُندری دارن. امہِ پتہٕ چھِ آمٕژ یہِ ماتا مہراج سیٚودُے یُس زن منٛزگامیُک جنگل چھُ جنگلس منٛز چھُم ژندن کُل یُس زن وُنکیٚنس تہِ چھُ وِزبل. تتھ اوس 2006 منٛز ناو بدلاونہٕ آمُت تتھ چھِ کوٗشش کران تِمو یہِ قبضہٕ کرنہٕ خٲطرٕ 2007 پٮ۪ٹھ آز تانٮ۪تھ ہر ؤری ییٚمہِ دۄہ ہون شامنس چھِ بیٚہن تمہِ دۄہ صبحنس چھِ گژھان تتھ پوٗزا تتھ چھِ سندر مرا کران تتھ چھِ جنڈٕ لگاوان تتھ چھِ نٲرِو لگاوان 2 گنٹن چھِ گژھان پوٗزا ہر ؤری تتہِ. تتھ کٔر گورمنٹس سۭتۍ مہراج اَسہِ چھُ ڈی سی کۄلگام بڑٕ مہربان اِنسان تٔمۍ کٔرۍ تتھ مہراج 10-20 لچھ رۄپیہِ خرٕچ سِٹیٲرٕز بنٲو تتھ تور تام ادروایز اوس تتھ بڑٕ مُشکِل گژھان أنٛدۍ أنٛدۍ کھسُن سِلپری ایریا تہٕ وۄنۍ چھِ تتھ ایٖزی اکھ چھِ گٲڑۍ گژھان مندرٕ پٮ۪ٹھ چھِ گژھان 1 کِلوٗمیٖٹر تام گٲڑۍ تمہِ پتہٕ چھِ سِٹیٲرٕز بیٚیہِ چھُ پاتھ تتھ بٔنِتھ سُہ گوٚو کمپلیٖٹ یُسُے پاتھ سِٹیٲرٕز. تتھ چھُ وُنکیٚنس بیٚہنہٕ خٲطرٕ اوس نہٕ تتھ اوس جنگُل تتہِ چھُ گاسے گاسہٕ تتھ چھُ وُنکیٚنس مگر ڈی سی صٲبن بیٚیہِ 2 لچھ رۄپیہِ کٔرمٕتۍ سینکشن یُس زن تتھ بنان چھُ سُہ بیٚہنہٕ خٲطرٕ سپیس أنٛدۍ أنٛدۍ اتھ کُلِس أنٛدۍ أنٛدۍ. تہٕ یہِ چھُ مہراج پرٛتھا اکھ. امہِ پتہٕ چھِ یہِ ماتا آمٕژ اور منٛزگام اتھ جایہِ کیازِ کٔشیٖر ٲس سٲرٕے ستی سر یہِ اوس پٲنِس منٛزٕے یوت یہِ ٹایم چھنہٕ پتہٕے کہِ ستی سر کر چھُ پتہٕ پوٗنۍ ووٚتھمُت ماتا کۭتِس کالس چھُ اتہِ پٔرمننٹ تمہِ پتہٕ چھِ ماتا بیٚیہِ مہراج 6 جاین وٲتمٕژ 7 ٹھِکانہٕ چھِ أمۍ سٕنٛدۍ ٹوٹل. وننہٕ چھُ یِوان کہِ گۄڈنیُک ٹھِکانہٕ چھُ منٛزگام امہِ پتہٕ چھِ اتھ چھُ وُنکیٚنس تہِ أڑۍ چھِ ونان یہِ ہسا ٲس یارِ پوٗر گٔمٕژ أڑۍ چھِ ونان نسا یہِ ٲس ناگبل اننت ناگ چھُ سُہ رشی صٲبُن استان تتھ نِش چھُ دیٖبل ونان تتھ یہِ چھُ توٚت آمٕژ تتہِ پٮ۪ٹھ چھِ لوگری پورہ گٔمٕژ لوگری پورہ پٮ۪ٹھ چھِ گٔمٕژ یہِ بٲدۍ پوٗر بڈگام تتہِ پٮ۪ٹھ چھِ رٲیتھن چھِ بڈگامہِ سوزمٕژ تمہِ پتہٕ چھِ ٹِکر تہٕ تُلمُل وننہٕ چھُ وُنکیٚن مےٚ چھُ أکۍ مہنتن أکۍ ووٚنمُت دوٚپُن أمِس سۭتۍ چھُ گرٕ ہسا چھُ أمِس ییٚتی راتس چھِ آسان یہِ ماتا منٛزگٲمِس منٛز دۄہس چھُ آسان یہِ باقین جاین دفتر ہسا چھُ أمِس ییٚتہِ چھُنہٕ أمِس دفتر کینٛہہ أمِس چھُ أمِس گرے یوت. مطلب ایٹ پریزنٹ چھُو تُہۍ ونان یہِ چھُ ونان یہِ چھُ مےٚ وننہٕ آمُت بہٕ اوسُس لۄکٹُے تِمن دۄہن تہٕ تہِ ونو تۄہہِ بہٕ سُہ بابا جی مہراج اوس 9 دۄہن 2 9 سُہ اوس انٛدر بیٚہن کمرس منٛز دۄہس اوس نہٕ سُہ نٮ۪بر نیران کینٛہہ سُہ اوس أنٛدرٕ کنی تٔمِس اوس دۄدٕ گِلاس اکھ پیوان صبحنس دیُن 1 گِلاس چاونس یہِ اوس تٔمِس ڈایٹ بیٚیہِ نہ فروٗٹ نہ کینٛہہ بیٚیہِ ٲس تریش نارمل تریش تھاوان تٔمِس. مےٚ ٲس ڈیوٹی مہراج آسان أمِس اتھ أمۍ سٕنٛدِس کمرس نیبرٕ کنۍ شوٚنٛگُن تِکیازِ یہِ اوس صبحن وۄتھان 4 بجے رٲژ نیٚندرِ گژھان مہراج اوس یہِ شان کرنہِ یا زل ول کرنہِ مےٚ اوس پانہٕ ؤنۍ سۭتۍ گژھُن. شامنس تہِ اوس ییٚلہِ سٲری شۄنٛگان وِزبل کٕہٕنۍ آسہِ ہے نہٕ نٮ۪بر مےٚ اوس پرژھان سُہ کوئی ہے تو نہیں باہر اگر آسہِ ہے تہِ کانٛہہ بہٕ اوسُس دپان ہے نیر سا تھاو دٲڑ تہٕ اوسُن مہراج کڑان مےٚ شامنس چھِ 10 10:30 1 بجے
نبر زل ول کرنا تو اک دو مارا چھس بہ شونگت بہت نبر کنی شونگان ام پتہ شام یہ شونگ تو یہ ژاو اندر تو شونگس مے وچھ سپن مارا سپن اک وچھ مے کیا ون بہ سپن کیا اس میں پرس صبح امس سامی جی آج میں نے سپنا دیکھا یہ چیز ہے دپن آپ کے جب آپ سوئے تھے کل آپ کے من میں دو چیزیں تھی ہاں تھی وہ دونوں چیزیں 6 مہینے میں پوری ہو جائیں وہ نوکری کریں کیا مطلب وہ تمہیں بیکار نوکری تہ لج تو بیاکھ کٲم تہ درائے ودن 6 months یہ مہراج چمتکار تی مارا بہ یس ونان وچھن والے یہ ون کہ تہ وچھو سانہ یم جائیں یم زن یم کہ تٔتھ جائیں کیوٗتاہ چمتکار ون تہ یم چمتکار گژھان ایگزامپل یہ کہ اس مہراج ہر ؤری کران تُلمُلہِ بجن سندھیا یم ؤری مہراج اوس خیال کہ بہ کر یا بہ کر بیٚیہِ کُنہِ جایہِ یا تۄہہِ نِش کر مگر ماتا ہُنٛد چمتکار کہ ماتا اوس آدیش تٔمۍ دیُت آدیش کہ نہ تۄہہِ چھُو بیٚیہِ تُلمُل کرُن گٔے تِژھ سرکمسٹانس بنے سرکمسٹانسز کہ اَسہِ چھُ بیٚیہِ وارٕ کارٕ 2 تٲریٖخ کرُن تتھ شامنس بجن سندھیا بہٕ مہراج یژھٕ تۄہہِ ونُن کہ ونکین یُس یاترا چھِ ییٖژاہ امپاٹنٹ یاترا چھِ سٲری چھِ لُکھ گژھنس تیار یِوان چھِ تہٕ تُہنٛز کیٛاہ تیٲری چھِ تِہنٛدِ روزنہٕ خٲطرٕ یا کھٮ۪ن چٮ۪ن خٲطرٕ اگر پانہٕ تہِ یژھِ کانٛہہ تور یُن ماتایہِ درشن کرنہٕ خٲطرٕ تمہِ خٲطرٕ کیٛاہ ارینجمنٹ چھِ یِوان اچھا مہراج چھ 1999 منٛز اوس تتہِ بابا جی اکھ جُلاے 2099 منٛز مہراج کوٚرُکھ سُہ تتہِ بِچارٕ مولوٗد تمہِ پتہٕ اوس تتہِ یُس زن بِلڈنگ ٲس بیٚیہِ کینٛہہ منٛدر اوس منٛدر تہِ اوس بلاسٹ بِلڈنگ تہِ ٲس تتہِ ٲس نہٕ کِہینۍ جاے مہراج 1997 منٛز کھوٚتُس بہٕ فٔسٹ ٹایم آفٹر 90 6 ؤری پتہٕ کہ بہٕ اوسُس پُلیٖسس منٛز بہٕ کوٚر پورس وورس سۭتۍ ملٹنسی ٲس پیٖکس پٮ۪ٹھ تتہِ تہٕ کھوٚتُس بہٕ 2-3 گنٹن مےٚ آو ودُن مہراج مےٚ چھُ ووٚدمُت تتہِ کیازِ بچپن پٮ۪ٹھ چھُ ایسوسیشن روٗزمٕژ اتھ سۭتۍ بالکل یہ چھُ میٲنِس گامس نزدیٖک چھُ 2 کِلوٗمیٖٹر چھُ اتہِ پٮ۪ٹھ دوٗر تہٕ مےٚ مہراج چھُ ووٚدمُت تتہِ پتہٕ تمی دۄہ چھُ پرٛن کوٚرمُت اگر زندٕ روزُس بیٚیہِ بناوو ییٚتہِ بیٚیہِ کرو یہِ تہٕ کوٚر مہراج پتہٕ اسہِ بِلڈنگ اکھ ٲس آمٕژ CRP خٲطرٕ کۄلگٲمِس منٛز گوپال شرما اوس DG میں وون گوپال شرما صاحب بلڈنگ آئی ہے ہم زمین دے دیں گے تو آپ یہ بلڈنگ CRP کے لیے وہاں رکھو تو ہمارے پروٹیکشن ہو جائے گے تو ہم بھی کام کریں گے وہاں بنانے میں تو وون لوہیا اس DIG ام کو لوہیا بہت یار کلدیپ وہ بلڈنگ ہے تو اس سے بات کرو ام کو DIG مارو DG بچار لاسٹ ٹائم 2 ؤری برونٛٹھ سو DIG اننت ناگ والا کوٚرُن فون دوٚپُن ژٕ کر یہِ مےٚ چھِ سنڈے دۄہ چھُ ٹایم سنڈے دۄہ ٹھیٖک چھُ کٔتۍ مہراج أسۍ یہِ لوہیا پانی اوس SP کۄلگوم بیٚیہِ بہٕ اوت وٲتۍ مہراج پانی چھُنہٕ مانٕے دوٚپُن ہے جی یہ انفلٹریشن روڈ ہے یہاں سے یہاں بلڈنگ نہیں بن سکتی ہے لوہیا نے دوٚپُن یار DG صاحب نے بولا ہے یہ تو بننی بننی ہے آپ کاغذ بناؤ تو ٹھیک نہیں تو میں خود بناؤں گا کیونکہ جس مہراج اَسہِ تِمن اکھ کنال زٔمیٖن اچھا اکھ کنال زٔمیٖن یُس زن مےٚ وٕنکٮ۪ن ونان چھِ یِم یہِ ہسا کٕنِتھ چھےٚ پُلیٖسس تمہِ وقتہٕ مہراج اوس پریزڈنٹ اوس اَسہِ تریلوکیہ ناتھ پٹرو صٲب لیٹ سۄرگٕے ٲسنس بڑٕ نیک انسان بڑٕ اصل انسان بڑٕ بھوٗشن کول اوس اَسہِ سیکرٹری تِمن دۄہ بہٕ تہِ اوسُس ٹیٖمس منٛز اَسہِ کوٚر جوینٹلی فٲصلہٕ کہِ نسا أسۍ دِمو یِمن زٔمیٖن یا کنال زٔمیٖن دِمو یہِ بناوان بِلڈنگ اَسہِ گژھِ پروٹیکشن اَسہِ چھُنہٕ اِن رایٹنگ کِہینۍ دیُتمُت تِمن لیٖکھِتھ زٔمیٖنس سۭتۍ گٔیوٕ تۄہہِ یا کینٛہہ تِمن یہِ بنٲیِتھ مگر تمہِ سۭتۍ میوٗل اَسہِ سہایتا واریاہ کینٛہہ ڈیولپمنٹ گٔے تمہِ سۭتۍ مطلب بجلی ٲس تِمن کھالٕنۍ پننہِ خٲطرٕ اَسہِ تہِ آیہِ مدد بیٚیہِ اَسہِ ٲس بجلی سڑک ٲس کھالٕنۍ مہراج تِمن تہٕ میکڈم ویکڈم باقٕے چیٖز سُہ تہِ کوٚر تِمو ریزرویر بنوو تِمو ہیٚرِ کَنۍ پانہِ خٲطرٕ تہٕ اَسہِ چھُ فیسلٹی مطلب واریاہ کینٛہہ میوٗل اَسہِ تمہِ سۭتۍ وۄنۍ یہِ الزام لگاوُن أمِس کٕنۍ یہِ زٔمیٖن ہتا بہٕ اوسُس نہٕ پریزڈنٹ تہِ تِمن دۄہن پریزڈنٹ ٲسوٕ تُہی یُس یہِ ونان چھُ یِم یہِ پویِنٹ تُل سُہ اوس جنرل سیکرٹری تہٕ یہِ الزام تہِ مہراج چھُ خٲرج گژھان أتی بالکل اَسہِ مہراج چھِ لاسٹ یِیر ووٚنوٕ تۄہہِ کۭتیاہ ٲسۍ لاسٹ یِیر مہراج ٲسۍ اَسہِ 700 نفر راتس ترٛےٚ پور بِلڈنگ چھِ 40 by 45 فُٹ اتھ چھِ ہال اَسہِ اتھ چھِ کمرٕ تہِ امہِ مٔزیٖد چھِ اَسہِ بیٚیہِ مہراج 6 کمرٕ بنٲوِتھ اٹیچڈ باتھ روٗم کِچن یِم زن کانٛہہ یاتری ٲٹھن بغٲر تہِ ییٚژھِ یُن تِہنٛدِ خٲطرٕ چھِ کمرٕ تتھ منٛز چھِ بانہٕ تہِ بستر تہِ
پرٛٮ۪تھ کانٛہہ سہوٗلیت مطلب تِم ہٮ۪کن پانہٕ بنٲوِتھ تتہِ روٗزِتھ تہِ آرام سان بانہٕ چھُ پرٛٮ۪تھ کُنہِ کمرس منٛز تھٲومٕتۍ گیس تھوٚمُت چھُ تہٕ تِم ہٮ۪کن پانہٕ یِتھ پانے بنٲوِتھ سبزی چھِ بۄنہٕ کَنۍ کَرٕنۍ اَسہِ چھُ تَتہِ منیجر اگر تِم منیجرس تہِ وَنو ہے اَسہِ دِ سبزی یا کانٛہہ چیٖز أنِتھ تِکیٛازِ ویسے چھُ أسۍ باقٕے توٚمُل تیٖل باقٕے مسالہٕ وسالہٕ سُہ چھُ آسان اَسہِ ایویلیبل تَتہِ ٹھیٖک مےٚ ؤنۍتو مگر اِمپاٹنٹ چھُ کہِ یاترا کَمہِ دۄہ نیرِ کیازِ کہِ فٔسٹ نیرِ یاترا یِتھ پٲٹھۍ تُلمُلہِ خٲطرٕ تہٕ تُہنٛز اگر کٲنٛسہِ یُن چھُ تہٕ آفِشلی یۄس یاترا تُہنٛز گژھِ بیٚیہِ بس تہِ چھِ تۄہہِ اگر تۄہہِ کانٛہہ یژھِو کانٹیکٹ کرو منٛزگام گژھنہٕ خٲطرٕ یِمن ہیٚکِو تُہۍ کُلدیپ جِیَس کانٹیکٹ کٔرِتھ کیازِ کہِ کینٛہہ بس چھِ نیرن وٲلۍ تَمہِ خٲطرٕ تہِ تہٕ کَمہِ دۄہ نیرن ییٚتہِ پٮ۪ٹھ یاتری اَسہِ مہراج چھُ پٔٹِکیوٗلرلی سانہِ منٛزگام خٲطرٕ کیازِ اَسہِ چھُ آسان 7 دۄہ ژندن کُلِس پوٗزا کَرٕنۍ اچھا گوٚو اَسہِ چھُ 6 دۄہٕے نیرُن جیٚمہِ پٮ۪ٹھ اگر گاڑِ دی گورمنٹ ٹھیٖک نہ دی تہٕ وی کین مینیج کیازِ اَسہِ چھُ 7 دۄہ یہِ پرن بنومُت کہِ اَسہِ چھُ گۄڈٕ کران ژندن کُلِس پوٗزا 2 گنٹن تہٕ تَتھ سۭتۍ چھُ لگ بگ 3-4 گنٹہٕ لگان 1 گنٹہٕ 2 گنٹہٕ لگان توٚتام پکنس تہِ تہٕ تَتہِ تہِ چھِ 2 گنٹن پوٗزا گژھان تَمہِ پتہٕ چھِ وسان واپس أسۍ لہٰذا چھُ اَسہِ 6 دۄہ نیرنٕے دۄہن یعنی کہِ فٔسٹ چھُ اَسہِ نیرنٕے دۄہ اوترٕ ؤنیو چیف سیکرٹری تہِ یِہوے مےٚ کوٚر پتہٕ تتھ یِمن تہِ نسا اگر تُہۍ باقین چھِو دِنۍ دوٚیمہِ گاڑِ مگر اَسہِ دِیِو تُہۍ فٔسٹٕے کیازِ اَسہِ چھُ دوٚیمہِ پوٗزا کرٕنۍ نارملی چھِ فٔسٹ دۄہٕے نیران گاڑِ پٔتمیو 2-3 ؤرۍیو پٮ۪ٹھٕ برونٛٹھ ٲسۍ کران یِم 7 دۄہ تہٕ پتہٕ گوٚو 2-3 ؤرۍیو پٮ۪ٹھ گوٚو 6 دۄہ سارے گاڑِ آز تہِ ٲسۍ ونان ٹِکر وٲلۍ نسا اَسہِ دِیو سا دوٚیمہِ کیٛاہ کرِ گورمنٹ فٲصلہٕ تَتھ چھُنہٕ پتہ مگر باقٕے سنستھا چھِ تیار سارے نسا فٔسٹ ہے بالکل میں اپنے دیکھنے والوں کو اس لیے ابھی ہندی میں بات کر رہا ہوں کیونکہ میں چاہتا ہوں یہ میسج سب تک پہنچے کوئی بھی کاریہ آسان نہیں ہوتا اس کے پیچھے بہت بڑا سیکریفائس ہوتا ہے تو ابھی آپ نے صرف کچھ ایک آدھ کہانیاں سنی ہیں کیونکہ سمے اتنا نہیں ہے ہمارے پاس لیکن میں کہتا ہوں کہ کلدیپ جی کا جو سیکریفائس ہے وہ کتنا بڑا ہے یہ ماتا کا جو ستھان تھا جو بالکل ویران پڑا ہوا تھا جہاں کچھ بھی نہیں تھا اور انہوں نے کیسے محنت کر کے اسے پھر سے اتنا بڑا بنایا جہاں رومز بھی ہیں ہال ہے اتنا اچھا ڈیولپمنٹ ہو رہی ہے ابھی آپ جو چندن پیڑ کی بات ہوئی ہے چندن پیڑ کی اس میں ڈیولپمنٹ ہو رہی ہے اس میں ابھی وہاں پہ راستہ بنا ہوا جانے کے لیے اس دروہر کو بچانے کے لیے انہوں نے کتنا کاریہ کیا ہے ان کی ٹیم نے کتنا کاریہ کیا ہے یہ بہت سراہنیہ ہے انت میں آپ سے یہ جاننا چاہوں گا کہ آنے والے سمے میں کیا آپ کے فیوچر پلانز ہیں کیونکہ آپ خالی مندروں کے ساتھ نہیں جڑے ہیں آپ ساماجک کاریوں میں جڑے ہیں میں خود وٹنس ہوں ہمارے شروعاتی دور میں ومید ایک جب 2008-2009 میں شروع ہوا تھا کلدیپ جی نے اتنا سپورٹ کیا ہے ہمیں مطلب میں کہہ نہیں سکتا کیونکہ ان کو وہ درد ہے وہ پیڑا ہے سماج کی ایک میسیج کیونکہ میں نے کلدیپ جی میں میرے سینئر سے معافی بھی چاہوں گا کیونکہ میں ہمیشہ بولا کہ یوتھ کو آگے کیوں نہیں لا رہے ہیں لیکن مجھے یہ بول کے بڑا اچھا لگ رہا ہے کیونکہ مجھے جلالی جی نے جب فون پہ بولا بھائی یوتھ کہاں ہے اور واقعی میں ان کے کہنے سے بہت سہمت ہوا یوتھ ہے کہاں کیونکہ یوتھ کو بھی سامنے آنا چاہیے اس یوتھ کے لیے ایک میسج کیا ضرورت ہوتا پہلے میں بتاؤں گا آپ کو یہ چندن کا وૃکش جو ہے لاسٹ منتھ وہاں جنگل میں آگ لگی اچھا پورا جنگل سڑ گیا مگر اس کا ایریا جو ہے چندن کا پیڑ جو ہے اس کا ایریا جو ہے وہاں ایک مطلب اس سے آگے گیا ہی نہیں لگ بھگ ایک جریب کتنا ہوتا ہے ایک جریب وہ رہا ڈسٹینس باقی آگ سارے جنگل میں لگی یہ 1 مہینے پہلے کی بات ہے یہ چمتکار ہے اب دیکھیے 1 مہینے پہلے کا چمتکار یہ بتا رہے ہیں یہ کوئی 100 سال 200 سال پرانی بات نہیں ہے یہ 1 مہینے پہلے جو چمتکار ہوا اس کی بات کر رہے ہیں جی اس میں جو ہم نے زمین پولیس کو دے دی اس وقت میں نے پہلے بھی کہا کہ میں پریزیڈنٹ نہیں تھا پریزیڈنٹ اور جنرل سیکرٹری 2 لوگ اور تھے میں بھی ایسوسیٹڈ تھا اس میں میری سجیشن تھی کہ ہم پولیس کو یہاں دے دیں گے CRP پکٹ کے لیے زمین دے دیں گے یہ بنائیں گے ہماری پروٹیکشن ہو جائے گی جی نمبر 2 ہماری ایج تو ہماری اننگ تو ختم ہو گئی اب میں رائٹ ناؤ ایم 70 ایئرس واٹ ڈو یو ایکسپیکٹ فرام می اس سے آگے میں کیا کر پاؤں گا ہم کہتے ہیں کہ یوتھ آ جائے ہم نے ترنے کیے ہیں بچوں کو آپ سامنے آ جاؤ آگے آ جاؤ ہم آپ کے ساتھ ہیں جب تک جان ہے تب تک ہم ایسوسیٹڈ ہیں ان چیزوں کے ساتھ کیونکہ میں تو رہ نہیں سکتا ہوں ان کے بغیر سیوا کے بغیر تو میں رہ نہیں سکتا میں جی نہیں سکتا ہوں
मगर कम से कम आगे कोई बच्चा आ जाए, वो रहे, चलाए, हम उसको रास्ता बताएंगे, गाइड करेंगे कैसे करना है, कोई आ तो जाए ना। लास्ट ईयर मैंने रिलीफ कमीशन साहब को रिक्वेस्ट की, मैंने कहा हमारे पास लड़के नहीं, हम सारे बूढ़े हैं जी, लड़के नहीं है, 10-12 लड़के वसू से आप हमें भेजो मदद के लिए। कोई नहीं आया। इस साल भी मैंने रिक्वेस्ट की रिलीफ कमीशन साहब के कि हमें लड़के दीजिए जो काम करने वाले होंगे, कम से कम इन 2 दिनों सप्तमी और अष्टमी को तो वहाँ हेल्प करे हम। जी जी जी। तो आगे कोई आता ही नहीं है, आगे आ जाए हम तो खुश है उसमें, क्योंकि हमें पर्सनल कुछ नहीं, नथिंग, मेरे पास ऐसा कुछ नहीं है। अब कहते हैं कि जी आप जी पत्थर लगा रहे हो अपने नाम पर। मैंने फादर के नाम पर एक कमरा बनाया, कमरा किचन बनाया, मैंने 2-3 लाख रुपए खर्च किए। अगर मैंने फादर के नाम पर वहाँ स्टोन लगाया, इसमें क्या तकलीफ है? बिल्कुल नहीं, बिल्कुल नहीं, बिल्कुल नहीं। जीटीआर में कमरे बनाए, डॉक्टर राजदान ने 6 कमरे बनाए, उसने हर एक पर पत्थर लगाए। जो बाकी भी मंदिर में बाकी जो काम किया है, यहाँ जो शैला ऊपर है उसमें मंदिर में कैप्टन रैना ने बनाया हो, वहां उसकी वो बोर्ड आप पढ़ सकते हो, उनके पेरेंट्स के नाम पर बना दिया हो। जो भी देता है, हमें 2 कमरे बनाए, इसके बजाय 2 कमरे हमने 2 लोगों ने बनाए, बाकी तो हम अपनी संस्था से ही कर रहे हैं जो बनाए। जो अभी तक 8 कमरे हमारे पास है जो अटैच्ड किचन और बाथरूम है। तो उसमें से 2 कमरे बनाए किसी ने, तो बाकी 6 कमरे जो हैं वो हमने खुद संस्था ने खुद बनाए। बाकी हो गया हिसाब हर एक साल का हमारे पास है, ऑडिट को जाता है। हर एक साल हम ज्येष्ठ अष्टमी को 3 जगह पर वो चिपकाते हैं। अच्छा, एक तो माता के दरबार में, तो दूसरा 3 जगह होता है। ठीक है। एक और चमत्कार बताऊंगा आपको, हमारे साथ में एक मुस्लिम सेंट रहता, मुस्लिम सेंट वाज सो वेजिटेरियन कि वो सब्जी नहीं खाता था। अच्छा। वो खाता था जजुर, कशिर पर ने जजुर हाक ऐसे पत्थर पे वो क्या सू खेवन, बे सूर ये मिलान क्या पारन क्या उस खेवन सू, दैट वाज हिज डाइट। उसने तपस्या की है यहाँ माता के दरबार में। गणेश बल तन गणेश बनाना गणेश आजकल तक पूजा कर दुप जाल पूजा कर। ये सेटन मारे अत कर तपस्या, तमो कर वन शहीद, मस्जिद कर शहीद, तत द्राय मरा प्रणवेल। अच्छा। मस्जिद ताल प्रणवेल द्राय, तत लिंक आव न प्रणवेल मारा कर तुम तो हे कुलदीप जी हे यह तुहद क्या तुम मुसलमानों पता मे दो अहन ये प्रणवेल अस मरा तुझ तो वाद 2 वन रूज ये कन मंदिर बनावन इंडिकेशन कि शिव मंदिर मे मरा एक दो सपनस मे हे थोस बे खड़ा नबर कन बह गई लतमुट क्या कर अस नो प्रान मारा, मे कर मीटिंग नमो शिव मंदिर बन सह बाल मारा, तुम मज यह बालस पे सोन यह बाल मारा चोट अत बनो पिलर पे नो शिव मंदिर बन यह प्रणवेल कर पता दिख नर्मदा वाजन मूर्ति, सह नर्मदा मूर्ति मारा लगाव पूजा गन तथ तक सुबह शाम डेली बेस। अख मैनेजर बड़ डेडिकेटेड लड़का, तनख्वाह कम ज्यादा बेचारस गरीबी तो सह मारा सुबह शाम पूजा कर वनकन लुक आफ्टर वनकन सू तम कर बन कमर किचन तथा चल मारा सू वनकन लुक आफ्टर कर। ठीक मरा। तो कुलदीप जी वारा शुक्रिया, क्योंकि मुझे लगता है कि इन्होंने बहुत सारी बातें आज साफ साफ बोली हैं और मुझे नहीं लगता आप किसी के मन में भी कोई शंका होगी। और इस यात्रा को लेके जो हमने एक मिशन छेड़ा है कि ज़्यादा से ज़्यादा तादाद में लोग इस यात्रा में शिरकत होने चाहिए, जाने चाहिए। और सबसे बड़ी बात, माता का जिसको बुलावा होगा उसको कोई रोक नहीं सकता। और जो लोग ये बोलते हैं कि हमें बाइकआउट करना चाहिए, उनके लिए शर्म की बात है, क्योंकि माता आपके कहने से नहीं रुकेंगे लोग, जिसका बुलावा होगा माता उसे जरूर बुलाएगी। बहुत बहुत धन्यवाद आपका। आस्था होती है जी, हर एक की अपनी अपनी आस्था होती है। बिल्कुल बिल्कुल। इसमें हम मंदिर नहीं जाएंगे, वो तो मेरे ख्याल में कोई परसों भी मीटिंग रखी थी उन्होंने, मैं भी वहां गया, मैंने कहा यार ये नहीं हो सकता, अगर दुख तो हमें भी है। 22 अप्रैल का जो एपिसोड हुआ या ये जंग हो गया, हमें भी ये है, मगर सवाल है कि
ہم یہ چھوڑ نہیں سکتے. نہیں بالکل نہیں, بالکل نہیں. خاص کر اس سٹیج پر آپ بتا رہے ہو کہ آپ مت کرو جی, کیونکہ ہم نے پوری تیاری کی ہے. جی جی بالکل. سامان پڑا ہے, سامان دم کیا ہے, صرف لینا ہے یہاں سے. جی. تو اس سٹیج پر وہ بند کر ہی نہیں سکتے. بنے رہیے ہمارے ساتھ, پھر ملاقات ہوگی آپ کی ایک نئی شخصیت کے ساتھ. دیکھتے رہیے دا رائٹ نیوز.